مےٚ چھُ ناو بُزما پرویز میٖر بہٕ چھَس اَکھ سیلف ٹاٹ آرٹِسٹ مےٚ چھُ پانے آرٹ بَناوُن ہیٚچھمُت اَتھ چھُ ریٖزَن یہِ کہِ مےٚ اوس گۄڈنِکۍ پٲٹھۍ شوق کَشمیٖر ہُنٛد کَلچَر یا یُس سون بیوٗٹی چھےٚ یُس سون نیچَر چھُ خوٗبصوٗرت وادیاں یُس سون گرٛیٖنری چھِ سورُے بہٕ ٲسٕس چاہان کہِ اَتھ کَرٕ بہٕ کُنہِ جایہِ سیو پِرٛزٔرٕو کَرٕ بہٕ تہٕ مےٚ کوٚر سٹاٹ کہِ مےٚ بَنٲو لینٛڈسکیپ بیسڈ پینٹِنٛگٕس پَتہٕ یُس کَلچَر مےٚ وٕچھ کٔشیٖرِ ہُنٛد مےٚ ووٚن یہِ چھُ واریاہ یوٗنیٖک یہِ چھُ ضٔروٗری اَسہِ باقٕیَن کَنٹرٛیَن باقٕیَن سٹیٹَن تہِ ہاوُن کہِ اَسہِ کیُتھ اَصٕل کَلچَر چھُ تہٕ کَلچَر یُس چھُ سُہ چھُ واریاہ اٮ۪ٹرٛیکٹِو سُہ چھُ ضٔروٗری اَسہِ پنٛنہِ یُس باقٕے سٹیٹ چھِ باقٕے کَنٹرٛیٖز چھِ تِمَن ہاوُن چھُ ضٔروٗری تاکہِ تِم تہِ وٕچھَن کہِ کٔشیٖرِ ہُنٛد کَلچَر کیوٗتاہ یوٗنیٖک چھُ سُہ کوٚر مےٚ پنٛنہِ پینٹِنٛگ تھرٛوٗ پینٹِنٛگ بَنٲو مےٚ تَتھ منٛز مےٚ پَنُن کَلچَر ہوو ٹرٛیڈِشَن ہوو تَمہِ سۭتۍ تِم کٔر مےٚ سیل ٹُو اَدَر کَنٹرٛیٖز ایٚگزِبِشَنَن منٛز ہٲے مےٚ تہٕ مےٚ باسان واریاہ کینٛہہ چھِ اَمہِ سۭتۍ کَنوے گژھان لُکَن کہِ کٔشیٖر کیٛاہ چھِ رِیَلٹی تو مےٚ باسان کہِ سُہ اوس ساروی کھۄتہٕ بوٚڑ پویِنٛٹ تَمہِ سۭتۍ وجہ سۭتۍ مےٚ پینٹِنٛگ سٹاٹ کٔر بیٚیہِ اوس ییٚتی مےٚ اوس گۄڈنِکۍ پٲٹھۍ واریاہ کرٛیش مےٚ باسان سارنٕے کٔشیٖر کٮ۪ن لُکَن چھُ کِرٛییٹِوِٹی کُن واریاہ یہِ تِمَن چھِ زیادٕ اٮ۪ٹرٛیکشَن تِمَن کُن گژھان مےٚ باسان مےٚ تہِ اوس مےٚ کوٚر پینٹِنٛگ ہِنٛدۍ ذٔریعہِ باقٕے لُکھ چھِ کَران باقٕے فوٹوگرٛافی ہِنٛدۍ ذٔریعہِ یا باقٕے سورسِز آسان بَٹ میون اوس میٖڈیَم اَکھ پینٹِنٛگ مےٚ کوٚر فیملی کوٚر واریاہ سَپوٹ کیونکہِ مےٚ چھُ باسان بہٕ ٲسٕس چاہان پَنُن پان ایٚجُکیٹ کَرُن تَتھ منٛز تہِ کوٚر مےٚ فیملی سَپوٹ پَتہٕ ٲسۍ تِم چاہان یُس تہِ بہٕ کَرٕ تَتھ منٛز کوٚر تِمو مےٚ سَپوٹ مےٚ باسان میٛانہِ فیملی ہِنٛدِ طرفہٕ سیوٚد اوس مےٚ واریاہ یِژھس بیٚیِس کیٛازِکہِ مےٚ اوس فیملی ہِنٛدِ طرفہٕ واریاہ سَپوٹ میٛانہِ ایٚجُکیشَن منٛز تہٕ مےٚ اوس اِنجیٖنٔرِنٛگ کَرنُک واریاہ شوق ایٹ دیٹ ٹایم بہٕ ٲسٕس آرٹ کَران ایز اَ ہابی تَمہِ وِزِ ٲس نہٕ مےٚ آرٹ تیوٗتاہ کَنٹِنیوٗ کوٚرمُت کینٛہہ ہیوٚچھمُت تہِ اوسُم نہٕ مگر آہستہ آہستہ گوٚو مےٚ رِیَلایز کہِ اگر بہٕ تیوٗتاہ بہٕ ایٚکٕسپرٛٮ۪س چھَس کَران پَنُن آرٹٕکۍ ذٔریعہِ مےٚ چھُ سُہ خوشی مِلان مےٚ چھُ سُہ سیٹٕسفیکشَن مِلان کہِ بہٕ چھَس کَران پنٛنِس وَطنَس خٲطرٕ کینٛہہ تہٕ مےٚ کوٚر سٹاٹ کَشمیٖر بیسڈ آرٹ مینلی کَشمیٖر ہُنٛد رِپرٛزنٹیشَن پنٛنِس آرٹ ؤرکَس پٮ۪ٹھ مےٚ باسان کہِ تَمہِ پٮ۪ٹھ کوٚر مےٚ سٹاٹ کہِ بہٕ کَرٕ کَنٹِنیوٗ اَتھ تہٕ بیٚیہِ آیہِ مےٚ ڈِمانٛڈ تہِ واریاہ کہِ لُکھ ٲسۍ چاہان کہِ میون آرٹ تھٲوِنۍ تِم پنٛنِس گَرَس منٛز مےٚ کوٚر پَتہٕ کَنٹِنیوٗ مےٚ چھُ باسان کہِ اگر تُہۍ وٕچھِو آرٹ کانٛہہ تہِ تۄہہِ چھُ باسان یُس تُہۍ چھُو وٕچھان آرٹِسٹ چھُ الگ نظرِ سۭتۍ وٕچھان مےٚ چھُ ساروی کھۄتہٕ زیادٕ پَنُن ٹرٛیڈِشنَل آرٹ تہٕ بیٚیہِ آرکِٹیکچَر چھُ مےٚ ییٚتیُک پَسنٛد اگر تُہۍ ییٚتِکۍ شرٛاینٕز وٕچھِو تِمَن ہٕنٛدۍ آرکِٹیکچَر کِتھ پٲٹھۍ چھُ بَنومُت تِمو کۭژاہ محنت چھِ تِمو کٔرمٕژ آز چھِ مٔشیٖنٔری یوٗز کَران مگر تَتھ ٹایمَس چھِ تِمو اَتھٕ سۭتۍ سۄ کارگٔری کٔرمٕژ بہٕ چھَس زیادٕ آرکِٹیکچَر آرٹ تہِ کَران بیٚیہِ چھُ مےٚ نیچَر ییٚتیُک واریاہ پَسنٛد اگر تُہۍ وٕچھِو ییٚتہِ چھُ اَسہِ واریاہ خوٗبصوٗرت نیچَر اَسہِ چھِنہٕ وٕچھان اَسہِ چھِنہٕ واریاہَن جایَن گژھانٕے مگر اگر أسۍ گژھو واریاہَن جایَن پَتہٕ کَرو رِفلیکٹ اگر تُہۍ وٕچھِو میٛانٮ۪ن پینٹِنٛگَن منٛز چھِ اگر تُہۍ ییٚتِکۍ پہاڑ وٕچھِو ویلیٖز وٕچھِو بیٚیہِ چھِ ییٚتہِ ہر أکِس جایہِ ڈِفرَنٛٹ اگر تُہۍ وٕچھِو خوٗبصوٗرتی سُہ مےٚ باسان سُہ چھُ ضٔروٗری أسۍ کَرو کٲنٛسی منٛز پِرٛزٔرٕو تاکہِ لُکھ تہِ ہٮ۪کَن وٕچھِتھ کہِ کٔشیٖر کۭژاہ خوٗبصوٗرت چھِ